جناب اتھ چھِ ونان پیپر ماشی مےٚ ووت سنہٕ 27 پٮ۪ٹھ یتھ کامہِ پیپر ماشی سۭتۍ سنہٕ 27 پٮ۪ٹھ ووت اسہِ یتھ کامہِ سۭتۍ کٲم کران تہٕ مےٚ اوس فادر تہِ ییٚتھۍ سۭتۍ مےٚ اوس اینکل تہِ تِم تہِ ٲسۍ أتھۍ سۭتۍ مےٚ اوس تٔمۍ سُنٛد فادر سُہ تہِ اوس ییٚتھۍ پیپر مٲشی سۭتۍ تِمن وابستہٕ تِم تہِ ٲسۍ یہِ کٲم زانان یہِ چھُ مےٚ فادر غلام رسول حاجی یِم کیاہ وَنان تۄہہِ یہِ گوٚو مےٚ فادر یہِ گوٚو مےٚ پِتٕر اینکل آ یِم گٔے مےٚ جدٕ بٔڈۍ بابا رِشتہٕ دار ییٚکیٛاہ یہِ جِناب یِم چھِ دُکاندار یہِ جِناب چھُ دُکاندار یہِ کُس چھُ گنمیڈِن چھا کاٹھواری چھا تہِ چھُنہٕ مےٚ پَتہ کیٚنٛہہ یہِ چھُ پرون سامان تہٕ تَمہِ وقتہٕ چھِ ٲسۍ یِم کٲرۍگر تہٕ یہِ چھُ اَسہِ ترٛیِم پیٖر بہٕ چھُس ژوٗرِم پیٖر یعنی کہِ پُش در پُش تُل فِکرِ مےٚ پَتہٕ چھُ بیٛاکھ فرزَن تٔمِس چھُ ناو فِدا حُسین حاجی تہٕ سُہ تہِ چھُ ییٚتھۍ کامہِ سۭتۍ اِنشاء اللہ اگر یَژھان آرٹِسٹ کٲم چھِ تہٕ چوٗنٛکہِ اگر گورمٮ۪نٛٹ اَتھ سۭتۍ تعاوُن کَرِ تہٕ چوٗنٛکہِ یہِ کاربار نَتہٕ ہیٚکہِ یہِ وارٕ وارٕ ہیوٚتُن یہِ اَمیُک یُس زَن برٛونٛہِم اَتھ حِساب اوس سُہ ہیوٚتُن وارٕ وارٕ کَم گژھُن یُس زَن برٛونٛہہ ٲسۍ گَرَس منٛز ٲسۍ 4 نفر 5 نفر مُشکِلَن چھُ 1 نفر مُشکِلَن تِم 8 نفر 4 نفر سُہ سَپُد واریاہَن یہِ نہٕ ییٚتھۍ یوت کامہِ منٛز وُڈ کاروِنٛگ چھِ پیپَر مٲشی چھُ کِرٛوَل چھُ قٲلیٖن بٲفی چھِ یہِ ہیوٚتُن وارٕ وارٕ صنعت کٲری بِلکُل اَتھ منٛز کَمزور گژھِ تہٕ چوٗنٛکہِ اگر گورمٮ۪نٛٹ یَتھ منٛز مُداخلت دِیہِ پوٗرٕ تعاوُن دِیہِ تہٕ چوٗنٛکہِ سُہ ہیٚکہِ اَتھ منٛز اَسہِ بیٚیہِ وُسعت دِتھ اَتھ کاربارَس حقَس منٛز. مےٚ حظ ناو اسدُللہ. اسدُللہ صٲب مےٚ ؤنِو حظ یَتھ مُتعلِق کہِ یہِ چھُ آمُت مطلب مُختٔلِف مرحلو پٮ۪ٹھ بٔنِتھ یہِ ؤنۍتو تُہۍ پَتہٕ کیٛاہ چھُو تُہۍ ییٚتہِ کَران اَتھ یہِ حظ چھُ اَسہِ واتان جنٛگلہٕ آسان یہِ کُل 2 ہَتھ وُہُر 3 ہَتھ وُہُر یَتھ یہِ نیران چھِ لٔکٕر أتھۍ چھِ نیران یہِ 50 مقصد 3 فُٹہٕ 4 فُٹہٕ یہِ چھُ پَتہٕ چھِ أسۍ اَنان واتان چھُ یہِ ٹالی پٮ۪ٹھ اَتہِ چھِ یہِ چیٖران پَتہٕ چھِ أسۍ تِمَن نِش کَران یہِ فروختہٕ پَتہٕ ییٚلہِ أسۍ اَنان چھِ یہِ چھِ دَپان اَسہِ أسۍ بَناوان سیٖزَن 2 ؤرۍ 3 ؤرۍ 3 ؤہٕرۍ بعد چھِ أسۍ لاگان یہِ کامہِ سوے سَمٕجھ یِم حظ چھِ لۄکٕٹۍ مےٚ سَنَس بٔڑ کَر یَتھ سۭتۍ یِم زَن بِچارِ دٔستٕکار بَناوان چھِ مگر نٔتیٖجہِ چھُ گژھان اَتھ چھُ واتان یَتھ مرحلَس پٮ۪ٹھ یہِ مگر اَتھ کوٚر اَکھ چیٖز اَسہِ کٲم یہِ حظ اوس سٮ۪ٹھاہ مقبوٗل ٲس یہِ کٲم یَتھ ٲسۍ لُکَس 2.5 لَچھ ٲسۍ اَسہِ واپَس یہِ ٲس کامہِ ہِنٛدۍ اَصٕل گۄڈٕ اَمپٲرِم تہِ اوس ہٮ۪وان یِم ٲسۍ اَسہِ دِوان 15 پونٛسہٕ چَک دِوان أسۍ ٲسۍ پَکان بیٚیہِ ٲسۍ نیٚبرِم حٔریٖدار تہِ یِوان
دِمہٕ پَکان کیٛازِ یَتھ اوس نہٕ سیلٕز ٹٮ۪کسا ویلٕز ٹٮ۪کسا کینٛہہ وۄنۍ لَگوو یَتھ گورمٮ۪نٛٹَن 13% سیلٕز ٹٮ۪کٕس اگر وۄنۍ خٔریٖدار کانٛہہ چھُ یِوان تٔمِس ییٚمہِ ساتہٕ أسۍ وَنان سُہ چھُ مال کَران پَسنٛد دَپان چھِ ہے وَلہٕ سا سوٗزِو أسۍ چھِ دَپان یَتھ مہ چھُ سیلٕز ٹٮ۪کٕس بہٕ آوُس چھُ دوٚپُن مےٚ چھُنہٕ بَکارٕے اَسہِ کَرے گورمٮ۪نٛٹَس واریاہ لَٹہِ أپیٖل دوٚپمَس یَتھ کَر تہِ مہربٲنی یَتھ چھِنہٕ لُکَس ڈاے رٕژ بابستہٕ یہِ کارڈ دیُت تۄہہِ تَوجوٗ یَتھ کینٛہہ وۄنۍ کَرو أسی بیٚیہِ چھِ اَسہِ لٔڑکہٕ لِکھا پَرا تِمَن چھُنہٕ کٲمہ وٲمہ کینٛہہ تِم تہِ تُلان یہِ ۂٹ تِم گژھان نٮ۪بَر تِم کٕنہٕن یہِ مگر ییٚمہِ ساتہٕ سیلٕز ٹٮ۪کٕس لَکھَن پوٚر پَتہٕ چھُنہٕ یہِ برونٛٹھ پَکٲنی تِم لٔڑکہٕ چھِ اَسہِ گَرسٕے منٛز بِہِتھ أسۍ کَرہو پانَے یہِ کَرہو تِم لٔڑکہٕ سٲنۍ کینٛہہ کٕنِتھ سُہ روزگار بَڑِہا نٔتیٖجہٕ گوٚو یہِ یَتھ سۭتۍ کَم از کَم لُکَس ڈاے لَچھ بابستہٕ مگر یِم چھِ پَران وٕنکٮ۪س سٲری چھِ پَران کیٛازِ گورمٮ۪نٛٹَن دیُت اَتھ ساتھا پاتھا کینٛہہ اَسہِ کَرے گورمٮ۪نٛٹَس واریاہ لَٹہِ أپیٖل ہے یَتھ کَر تہِ کینٛہہ ژےٚ چھُے آٹو سَمپوز یِم اَتھ رَٹ تہٕ مال اَتھ دِتہٕ پونٛسہٕ اَسہِ گژھو پَکہو لِہٰذا کوٚر نہٕ گورمٮ۪نٛٹَن اَتھ تَوجہ دیُت نہٕ تٔمۍ گورمٮ۪نٛٹَن کینٛہہ نٔتیٖجہٕ چھُ یہِ چھُ اَسہِ اَتھو سۭتۍ أسۍ چھِنہٕ مِشیٖن وِشیٖن کینٛہہ یہِ چھُ اَتھو سۭتۍ أچھو سۭتۍ گاڈ کَرُن کیٛازِ یَتھ منٛز گوٚو واریاہَن أچھَن بِچارَن گاش مگر گورمٮ۪نٛٹ چھُنہٕ توجہ دِوان کینٛہہ یَتھ بِلکُل لِہٰذا یہِ کارٕے پٮ۪پٔسۍ نٔتیٖجہٕ اگر گورمٮ۪نٛٹ تہِ توجہ دی ہا یِم قٕصہٕ کَرِ ہا سیلٕز ٹٮ۪کٕس کَرِ ہا ہَتھ یِم آٹو سَمپوٹَن ہُنٛد رَٹہِ ہا مال تہٕ مُمکِن چھُ یَتھ ما گژھِ ہا وُسَتھ کینٛہہ وۄنۍ چھُ سٲنِس کَلچَرَس پٮ۪ٹھ کینٛہہ اَثر ہے دَپان چھُکھ حظ طوٗفان حظ کیٛاہ چھُکھ وَنان موٗدۍ حظ سٲنۍ کٲڑۍ گٔر چھِ وٕنکٮ۪س پَتھرٕے پٮ۪تھ چھُ حظ سَمٕجھ وۄنۍ چھُ گورمٮ۪نٛٹ پٮ۪ٹھ ہے یہِ حظ چھِ أنۍمٕژ حضرت أمیٖر کبیٖرَن یور یہِ دَستٕکٲری قٲلیٖن تہِ أنۍمٕتۍ ۂٹ تہِ أنۍمٕژ تہٕ دَستٕکٲری یور یہِ چھِ تِہِنٛز بُزرگی اَسہِ مگر یَتھ دیُت نہٕ گورمٮ۪نٛٹ کٲنٛسہِ گورمٮ۪نٛٹَن دیُت یَتھ ساتھا وٕنیُک تانۍ کینٛہہ یہِ حظ چھُ بٮ۪ڈ یہِ چھُ جنٛگل ہینٹِنٛگ ڈِزاین شِکارگاہ اَتھ کیٛاہ چھُ گژھان لگ بگ قۭمَتھ مطلب کوٗتاہ تانۍ چھُ گژھان اَگر اَتھ حظ اَمیُک قۭمتھٕے چھُنہٕ کینٛہہ وۄنۍ چھُنہٕ وٕنکٮ۪س نِوان کھوٚٹۍ پونٛسہٕ تہِ اَتھ ییٚلہِ نہٕ بہٕ کٲمٕے ٲس وۄنۍ چھِ مجبوٗر گژھان نہ تُل حظ قۭمتھٕے کینٛہہ یہِ چھُ دَستٕکٲری یہِ چھُ اَنکام پیٖسا یہِ بَنہِ نہٕ بازرَس منٛز کِہیٖنۍ وۄنۍ ییٚلہِ نہٕ اوسُے پَتہٕ چھُ اِنسان مجبوٗر گژھان گاٹَس پٮ۪ٹھ کٕننہٕ خٲطرٕ یہِ چھُ ڈاینِنٛگ ٹیبٕل ہاں یَتھ حظ لَگان 5-8 شیٚتھ أکِس ژۄن پانٛژَن نَفرَن قۭمَتھ حظ گوٚژھ یَتھ آسُن یَتھ گوٚژھ رۄپیہِ لَچھ تارٕ آسُن مگر ییٚلہِ نہٕ پوٚکُے تہٕ پَتہٕ چھُ کٲڑۍ کٲڑۍ دَپان بَلاے سُنٛد مےٚ گژھِ وۄنۍ کامہِ دُہُے ہاکھ تہٕ بَتہٕ پَکُن نَتہٕ چھِ سۄ کٲم یہِ چھَنہٕ مِشیٖن کٲم کیٚنٛہہ چھِ دَستٕکٲری کٲم مےٚ حظ چھُنہٕ نوٚو ہیٚچھٲنی یَتھ کانٛہہ ہیٚچھے یَتھ مگر ییٚلہِ نہٕ تٔمِس بِچارَس تٔمِس چھُ نیٚچوٗ دَپان ییٚلہِ نہٕ مےٚ بَنیو کیٚنٛہہ سُہ کیٛاہ کَرِ اَتھ پٮ۪ٹھ